اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ عزیز بچو، بہٕ چھُس تُہُنٛد وۄستاد عبدالرشید ڈار، گورنمنٹ مِڈل سکوٗل تُرکپورِ پٮ۪ٹھ۔ یُس زَن میون سبق چھُ آز، سُہ چھُ شیٚیِمہِ جمٲژ ہٕنٛدِ خٲطرٕ، یُس اَسہِ پٔتمہِ لَٹہِ پوٚر سبق، یَتھ ناو اوس سونٛتھ۔ تہٕ تَمہِ پَتہٕ روزے اَسہِ تَمِکۍ سوال کَرنَے، تِم کَرو اِنشاءاللہ أسۍ آز۔ تہٕ تھٲیتو نظر، أسۍ کَرو شروٗع۔ ییٚتہِ چھِ اَسہِ دَپان جواب لیکھِو۔ کٕمَن سا نا، یِم اَسہِ بۄنہٕ کَنہِ یِم سوال دِتھ چھِ۔ گۄڈٕنیُک سوال چھُ ٹاٹھیو بچو سانہِ خٲطرٕ، نیٚنٛدرِ ہَتٮ۪ن کُس آو وُزناونہِ؟ اَتھ لیکھو أسۍ جواب، سونٛتھ آو نیٚنٛدرِ ہَتٮ۪ن وُزناونہِ۔ دوٚیِم سوال چھُ ٹاٹھیو بچو، سونٛتَن کیٛاہ کیٛاہ اوٚن پانَس سۭتۍ؟ اَتھ لیکھو أسۍ جواب یِتھ پٲٹھۍ، سونٛتھ آو تہٕ تھرِ پتہٕ تھرِ دیُتُن مُشک۔ چوٗنٛکہِ ونٛدس منٛز چھِ سٲری آسان بر ترٛوپرِتھ اندر بِہِتھ۔ سونٛتھ آو تہٕ مکانہٕ پتہٕ مکان مُژراوان بر تہٕ لُکھ درٛاے پننٮ۪ن کھہن کُن کٲم کرنہِ۔ پرٛٮ۪تھ طرفہٕ چھُ سونٛتھ سبزار تہٕ گُل پھٔلراوان۔ باغن ہٕنٛز رونق چھِ آسان ونٛدس منٛز ختم گٔمٕژ۔ سونٛتس منٛز چھِ یِمن کُلٮ۪ن سٲری داغ ژلان۔ ترٛیٚیِم سوال چھُ ٹاٹھیو بچو یِتھ کٔنۍ، باغن ہٕنٛدۍ داغ بٔلراونہِ کُس آو؟ ٹاٹھیو بچو، جواب چھُس، سونٛتھ آو باغن ہٕنٛدۍ داغ بٔلراونہِ۔ یِم ٲسۍ کینٛہہ سوال، بیٚیہِ چھِ ییٚتہِ کینٛہہ سوال اَسہِ یِمو تھٲومٕتۍ یَتھ کِتابہِ منٛز چھِ اَسہِ، یِمن سوالن ہٕنٛدۍ جواب کٔرِو معلوٗم۔ یہِ چھُ آمُت وَننہٕ اَسہِ، یِمن سوالن ہٕنٛدۍ جواب کٔرِو۔ سوال چھِ دِتھ۔ گۄڈٕنیُک سوال چھُ، یمبر زلٮ۪ن مَس مُژراوُن کیٛاہ گوٚو؟ اَتھ لیکھو جواب یِتھ کٔنۍ، سونٛتس منٛز چھِ پوشن بامن پھٹان۔ یمبر زلٮ۪ن مَس مُژراوُن گوٚو یمبر زل پوشن بامن پھٹُن۔ یِتھے پٲٹھۍ چھُ دوٚیِم، پانٛژالن ہُنٛد ڈٮ۪کہٕ وُشناوُن کیٛاہ گوٚو؟ جواب لیکھو اَتھ، پانٛژالن ہُنٛد ڈٮ۪کہٕ وُشناوُن گوٚو سخت ونٛدٕ پتہٕ واریاہ کٲلۍ سونٛتس منٛز ییٚلہِ آفتاب نیران چھُ، تتہِ تاپہٕ سۭتۍ چھُ بالن ہٕنٛدۍ تیٖتٲلۍ وُشنان۔ یِتھے پٲٹھۍ چھُ بیٛاکھ سوال، جاناوارن ساز ہیٚچھناوُن کیٛاہ گوٚو؟ اَتھ لیکھو أسۍ ٹاٹھیو بچو جواب۔ سونٛتس منٛز چھِ واریاہ جاناوار کٔشیٖرِ ہٕنٛدِس سٲلَس واتان۔ یِمن سارنٕے جاناوارن ہُنٛد چِرٕ گِش چھُ اَکہِ خۄشوٕنۍ سازٕ پٲٹھۍ کنن واریاہ خۄش گژھان بوزُن۔ توے آو وننہٕ زِ سونٛتھ آو جاناوارن ساز ہیٚچھناوان۔ ژوٗرِم سوال چھُ، لرِ پتہٕ لرِ مُژراوُن کیٛاہ گوٚو؟ ونٛدٕ کِس تۭرِ گٹکارس منٛز چھِ سٲری لُکھ گرن منٛز دارِ بر ترٛوپرِتھ اندر کُن بِہِتھ روزان۔ یُتھُے سونٛتھ واتان چھُ، سٲری چھِ کامہِ کار کرنہٕ خٲطرٕ نٮ۪بر نیران۔ توے آو وننہٕ، سونٛتھ آو لرِ پتہٕ لرِ بر مُژراوان۔ یِتھے پٲٹھۍ چھُ ٹاٹھیو بیٚیہِ کینٛہہ اَسہِ ییٚتہِ دِتھ۔ بیٛاکھ اکھ سوالا چھُ یِتھ پٲٹھۍ، یِم لفظ ورتٲوِو جملن منٛز۔ لفظ چھِ دِتھ تہٕ أسۍ ورتاووکھ یِم یِتھ پٲٹھۍ، اَکہِ اَنٛدٕ بناوو لفظ، بیٚکہِ اَنٛدٕ لیکھو جملہٕ۔ گۄڈٕنیُک چھُ لر۔ مےٚ ٲس شۄنٛگنہٕ سۭتۍ دٔچھنہِ لرِ دگ۔ لٔر۔ خبر یہِ لٔر کٕہٕنٛز چھِ؟ لٔر گوٚو کٲشِر پٲٹھۍ مکانَس وَنان۔ واریاہ خوٗبصوٗرت چھِ۔ کر۔ کر سا گوٚبرا پنُن سبق یاد۔ یہِ گوٚو اَتھ جملہٕ۔ کٔر۔ دیودار کٔر چھِ واریاہ مضبوٗط آسان۔ تھر۔ اَتھ بَنہِ جملہٕ، یَتھ کپرَس کُس چھُ تھر تہٕ کُس چھُ بُتھ؟ تھٔر۔ یہِ پوشہِ تھٔر چھِ واریاہ خوٗبصوٗرت۔ وَر۔ جملہٕ بناووس، رَزِ دِ وَر۔ ؤر۔ ؤر چھِ سِنِس ترٛاوان۔ یہِ چھِ اکھ مسالہٕ۔ ؤر چھِ اکھ مسالہٕ، ٹاٹھے بچو۔ تَر۔ بیلِس چھُ تَر درٛامُت۔ تٔر۔ مریم تٔر سڑکہِ اپور۔ یِم ٲسۍ اَسہِ جملہٕ۔ یِتھے پٲٹھۍ چھِ ییٚتہِ بۄنہٕ کَنہِ بیٚیہِ کینٛہہ دِتھ، دَپان، یِمَن لفظن جوٗرِو واں تہٕ بنٲیِو نٔوۍ لفظ۔ یِتھ پٲٹھۍ تھاوٕ بہٕ تُہٕنٛدِ خٲطرٕ مثال چھِ، ٹاٹھیو بچو، مثال چھُ چھِکھ راں، پتہٕ چھُ جمع، پتہٕ چھُ واں۔ ییٚلہِ رلاوو، اَتھ چھُ جمع اَتھ منٛز پتہٕ ختم کَرُن، یہِ بنیٛاو چھِکھ راں، چھِکراوان۔ یِتھے پٲٹھۍ بوزنا، جمع ترٛاووس واں، یہِ بنیٛاو بوزناوان۔ ٹاٹھیو بچو، یِتھے پٲٹھۍ دِنہٕ آمٕتۍ لفظ جوٗرِو پانے، یِم تُہٕنٛزِ کِتابہِ پٮ۪ٹھ دِتھ چھِ۔ أسۍ پکو بۄن کُن، بیٛاکھ سوال آسہِ دَپان، ترٛیشہِ ہوٚت۔ ترٛیشہِ ہوٚت گوٚو، ییٚمِس ترٛیش لٔجمٕژ آسہِ۔ بیٛاکھ چھُ بۄچھِ ہوٚت، ییٚمِس بۄچھِ لٔجمٕژ آسہِ۔ یِمن واحد لفظن ہٕنٛز جمع صوٗرت چھِ۔ ترٛیشہِ ہوٚت گٔے ترٛیشہِ ۂتۍ۔ ترٛیشہِ ہوٚت گوٚو اکھ نفر، ترٛیشہِ ۂتۍ گٔے اَکہِ کھۄتہٕ زیادٕ۔ یہِ بنیٛاو ٹاٹھیو بچو اَتہِ جمع۔ بۄچھِ ہوٚت گوٚو اکھ، بۄچھِ ۂتۍ گوٚو اَکہِ کھۄتہٕ زیادٕ۔ یہِ بنیٛاو اَمِچ جمع صوٗرت۔ یِمن لفظن لیکھِو معنی تہٕ بیٚیہِ دِیِو أہٕنٛز جمع صوٗرت۔ بۄنہٕ کَنہِ چھِ اَسہِ دِتھ لفظ، دَپان یِمن لیکھِو اکھ تُہۍ معنی، بیٚیہِ کٔرِو أہٕنٛز جمع صوٗرت ظٲہِر۔ أسۍ وٕچھو لفظ چھِ دِتھ، نیٚنٛدرِ ہوٚت، لولہٕ ہوٚت، شرارتہٕ ہوٚت، تاوٕ ہوٚت، عٲرقہٕ ہوٚت۔ ٹاٹھیو بچو، جواب بناوو أسۍ، أسۍ بناوو لفظ، بیٚیہِ لیکھوس معنی، لاسٹس پٮ۪ٹھ تھاووس جمع صوٗرت تہٕ پتہٕ بناوو۔ لفظس منٛز لیوٗکھ اَسہِ، لفظ چھِ اَسہِ دِتھ اورے، نیٚنٛدرِ ہوٚت۔ معنی گوٚو ییٚمِس نیٚنٛدٕر آسہِ کھٔژمٕژ۔ جمع صوٗرت بنہِ نیٚنٛدرِ ۂتۍ، گوٚو اَکہِ کھۄتہٕ زیادٕ۔ لولہٕ ہوٚت گوٚو محبتی، جمع صوٗرت گٔے لولہٕ ۂتۍ۔ شرارتہٕ ہوٚت گوٚو ییٚمِس شرارت آسہِ، شرارتہٕ ۂتۍ، یہِ گٔے جمع صوٗرت۔ تاوٕ ہوٚت، ییٚمِس گرم آسہِ گوٚمُت، گٔے تاوٕ ۂتۍ، یہِ گوٚو جمع صوٗرت۔ عٲرقہٕ ہوٚت، اَتھ گوٚو معنی ییٚمِس عٲرق آسہِ آمُت، تہٕ جمع بنٮ۪س عٲرقہٕ ۂتۍ۔ تُہُنٛد وۄستاد عبدالرشید ڈار، گورنمنٹ مِڈل سکوٗل تۄرپہٕ کورِ پٮ۪ٹھ۔ اللہ تعالیٰ تھٲوۍنو وارٕ۔ انشاءاللہ آیندٕ تُلو أسۍ اَمہِ کِتابہِ ہُنٛد بیٛاکھ اکھ سبق۔ توٚتامَتھ خدا حافظ۔